وعلیکم السلام فدا احمد اہن حظ اۭں زیارت ییٚتٮ۪ن چھِ جان صٲب اہن حظ آ یہِ چھِ لٔڑی یُس جان صٲبَس ناو یہِ اوس فنا فِلا چھےٚ یہِ مُقام چھُ ٲسمَس آ مگر ٲس نہٕ ییٚتہِ آسان یہِ کینٛہہ یہِ ٲس آسان مُختلِف جایَن واتھور ٲس زیادٕ آسان واتھور ٲس أمۍ چھِ وُمُر کٔڑمٕژ تٔتھۍ یِمَن اوس مسجِد ییٚتہِ حظ چھِ پیٖر ؤترہیلہٕ تِمَن یہِ ہَسا یہِ تِہِنٛزٕے ٲس تِمَن تِمَن ٲس زٔنۍ اَکھ سۄ ٲس سار صٲب سۄ ٲس بَڑٕ رٕژ خۄدایَن کٔرمٕژ تٔمۍ سٕنٛزٕے تربیت ٲس أمِس آ اہن حظ آ خاندَر اوسُکھ کٔرِتھ بَچہِ یِمَن ژور بٔچہِ ٲسٕکھ بہٕ بَنوونَس اولاد أمۍ بَنووُس بہٕ پَتہٕ اولاد بہٕ اوسُس کاوڈاے روزان یہِ آیہِ تور أکِس گَرٕ سُنٛد تہٕ مےٚ ووٚن کٔمۍ تام ییٚتہِ حظ چھِ مٔژ تہٕ بہٕ گوس دوٚپُکھ ییٚتہِ چھِ کۄس تام جانمٕژ یہِ حظ ٲس مےٚ اَمہِ برونٛٹھ أکِس جایہِ وٕچھمٕژ پَتہٕ لٔج نہٕ مےٚ یہِ اَتھِ کینٛہہ تہٕ پَتہٕ گوس بہٕ أمِس چھِنہٕ مٲنٛسہِ دۄہ گژھان تہٕ أمِس چھِ رَچھان بہٕ پَتہٕ دوٚپُن مےٚ پَتہٕ آیہِ مےٚ موج دوٚپُن بہٕ تہِ مٔے ژٕ کٔمِس ماجہِ تہِ چھُ گژھان آیہِ یہِ تہِ موج تہِ تہٕ دۄن ترٛٮ۪ن دۄہَن چھِ مےٚ موج پَکان پَتہٕ ووٚنُس ماجہِ میٛانہِ دوٚپمَس ہے اگر بہٕ مَرٕے تہِ چھُے حوالہٕ میون بَچہِ کیٛازِ بہٕ اوسُس بٮ۪مار آسان دوٚپمَس ژٕ بخشٲنی دوٚپمَس اہن حظ دوٚپمَس کَس پَتہٕ دوٚپمَس خۄدایَس رسولَس دوٚپمَس اَدٕ حظ کینٛہہ چھُنہٕ تہٕ خۄدا رسولَس پَتہٕ ووت مےٚ یہِ چھِ مےٚ اولاد أزکہِ پٮ۪ٹھ چھُ یِوان میونُے اولاد اَزکہِ تَنہٕ پٮ۪ٹھ ترٛووُس نہٕ بہٕ اَمہِ پَتہٕ کینٛہہ بہٕ حظ چھُس دِوان اہن حظ آ یِوان مٔرِتھ تِم یِوان یِمَن گوٚو زٕ ساس نَوَس منٛز چھُ یِمو کوٚرمُت نقٕل گوٚو 10 ؤری گٔے 13 چھِ چَلان اکتوٗبَرَس منٛز گٔے 10 ؤری اہن حظ آ اہن حظ سُہ چھُ 17 اکتوٗبَر تَمہِ دۄہ چھِ اَمہِ دُنیا درٛامٕژ اہن حظ گٮ۪وُن بیٚیہِ حظ بَنڈار وَنڈار تہِ کَران تَمہِ وَرٲے تہِ حظ کَران کُنہِ ساتہٕ غفر صٲبُن آسہِ بابہٕ صٲب چھِ ییٚتہِ بیٛاکھ اَستان تہٕ تِہُنٛد تہِ یہِ ہَسا یہِ پالان أسۍ تہٕ خاص کَر أمۍ سُنٛد چھُ ٲستھٕے اہن حظ یِوان حظ چھِ تِمَن نیران پَنٕنۍ کامہِ یُس پنٛنہِ یقیٖن پَنٕنہِ دِلہٕ یی تہٕ تٔمِس نیرِ اہن حظ یہِ چھُ ضٔروٗری کُہُنٛد مےٚ حظ ٲس اَصٕل ٹھیٖک تہٕ وۄنۍ گوٚو نِظاز اوس تیزٕے پَہَن أمِس آ مطلب کَتھ ہیوٗ اوس نہٕ بہران أمِس یہِ برونٛٹھ کُن اوس نہٕ بہران اِنسان گژھنَس کینٛہہ کَتھ تہِ اوس نہٕ آ یہِ اوس نہٕ دِوان کَتھ وَتھ کَرٕنۍ أمِس اوس پَیی سورُے اورٕ اَژِ ہے نَفر یِمَن ٲسۍ اَزان اَزانٕے جواب وۄنۍ کیٛاہ ٲس اَتہِ کَتھ کَرٕنۍ یہِ تھَیہِ ہے دِلسٕے منٛز أنٛدرٕ اَتہِ اوس پانَے موینَے سورُے اَتھ اوس نہٕ وَنُن کِہیٖنۍ وَننٕچ ٲس نہٕ أمِس ضوٚرَتھ پٮ۪وان نہ وَنان ٲس منٛزٕ کَتھا تہٕ یِتھَے پٲٹھۍ تہٕ مگر شٲعری نہٕ کینٛہہ یِم ٲسۍ نہ فَنَس منٛز یِم کیٛاہ شٲعری کَران کَتھٕ ٲسۍ وَنان یِمَن حظ مطلب مٔرِتھ کۭتیاہ ٲسِکھ اَتہِ تہِ حظ چھُنہٕ شُمارٕے تٔمۍ چھُ ووٚنمُت دوٚپمُت چھُ مےٚ چھِ 200 چیلہٕ چھِ مےٚ آ مگر اَکھ اَکھ حظ چھُ نیران یِتھ پٲٹھۍ چھِ اَسہِ 5-8 چھِ ؤنِس تَل اَسہِ آ ہُہ چھُ یہِ چھُ یہِ چھُ مگر پوٗرٕ چھَنہٕ کینٛہہ پَتہ تہٕ مگر ووٚنمُت چھُنہٕ 200 چھِ مےٚ آ اَکھ اَکھ چھُ منٛزٕ منٛزٕ نوٚن نیران یا مےٚ کۄس کَتھ وَنۍ کَتھ پَتہٕ ؤنۍ نہٕ أمۍ یہِ اوس نہٕ پٔژھۍ بہٕ دِوان کینٛہہ أمۍ اوس برونٛٹھٕے ووٚنمُت کَتھ فِدا صٲبہ تہٕ یہِ ہَسا یہِ ژےٚ چھُے بہٕ نیرٕ ییٚمہِ دُنیا تہٕ ژٕ ترٛاوَتھ نہٕ بہٕ کینٛہہ ژےٚ چھُے میٛانہِ جایہِ بِہُن ژےٚ چھُے میٛانہِ ڈیٹہِ پٮ۪ٹھ بِہُن ژٕ ترٛاوَتھ نہٕ بہٕ ژٕ چھُکھ مےٚ اولاد تہِ تہٕ چھُکھ تہِ اولاد تہٕ ژےٚ چھُے میٛانہِ جایہِ پَتہٕ بِہُن مےٚ پَتہٕ مےٚ دَپیوس مےٚ حظ نیٖزِ پانسٕے سۭتۍ بہٕ روزٕ ہا نہٕ ییٚتہِ دوٚپُن نہ تہِ بَنہِ نہٕ پَتہٕ یِم چھِ مطلب یِم گُپَن تیٖر یِم کُس پَکنایہِ تہٕ یِم چھِ پَکناوٕنۍ لِہٰذا کٔرِو نیرٕ بٔے ژےٚ چھُے روزُن
اہن حظ بہٕ چھُس أتھۍ میٚیہِ پٮ۪ٹھ آسان ہیٚرِ گژھان گژھان اہن حظ تَتہِ تہِ چھُنہٕ کٕہٕنۍ تہِ نظر چھُس دِوان سُہ تہِ چھُ تھاوُن پَنُن گَرٕ تہِ چھُ تھاوُن تہٕ پَتہٕ گوٚو یہِ اَستان وَستان تہٕ اَتھ تہِ کوٚر میٚیہِ پَتہٕ یہِ بَنوو میٚیہِ پَتہٕ اَستان وَستان اورٕ یورٕ تہِ کوٚر تھوڑا بہت کٲنٛسہِ مَدَد تہٕ مگر کوٚر مےٚ پانہٕ بہٕ چھُس پانہٕ مُلاز Thank you.
Oh.